JK News Alert updates देखने वाले सभी नाजरीन को हमारा प्यार भरा सलाम पेश हो। नाजरीन कराम, इस वीडियो में हम बात करने वाले एक ऐसी वीडियो क्लिप के बारे में, जब आप इस वीडियो को देखोगे, आप लोगों के पैरों के तले जमीन खिसक जाएगी। जी हाँ नाजरीन कराम, किस तरह से एक लड़की ने लड़के की जिंदगी जो है वो बर्बाद कर दी। उसके साथ साथ जिंदगी की जमा पूंजी जो थी वो सब उस लड़की ने उसको खा ली। उससे पहले उसने शादी का लालच दिया था उस लड़के को, वो पहले रिलेशन में थी। उसके बाद क्या हुआ है, जब आप इस कॉल रिकॉर्डिंग को सुनोगे, आप लोग भी हैरान हो जाओगे। नाजरीन कराम, वो लड़की जो है वो उसके साथ रिलेशन में थी और उसका दोस्त जो है वो उसे समझा रहा था कि आप ऐसा ना करें। वक्त पे दोस्त ने समझाया उसको, लेकिन उस लड़के ने दोस्त की बात जो है वो कतन ही नहीं मानी। फिलहाल हम ये कॉल रिकॉर्डिंग सुनेंगे, आपको इस वीडियो में सब कुछ समझ में आ जाएगा। मेहरबानी करके इस वीडियो को एंड तक जरूर देखना। चले, फिलहाल हम इस कॉल रिकॉर्डिंग को सुनेंगे। ہیلو، السلام علیکم۔ وعلیکم السلام، ٹھیٖک پٲٹھۍ چھِو؟ تُہۍ چھِو حظ ٹھیٖک، اَصٕل پٲٹھۍ حظ؟ آ، ٹھیٖک، شُکُر الحمدللہ۔ کٕم چھِو؟ مےٚ چھُ ناو ساحل۔ ساحل، وَن سا کیٛاہ دٔلیٖل چھِ؟ تُہۍ چھِو حظ JK News Alert Update؟ آ، آ۔ جِناب، مےٚ حظ ٲس تۄہہِ سۭتۍ ضروٗری کَتھ کَرٕنۍ۔ آ، وَن، وَن، تُہۍ مہٕ کھوٗژِو کینٛہہ، ؤنِو تُہۍ کیٛاہ مسلہٕ چھُ۔ بہٕ حظ چھُس واریاہ زیادٕ پریشان، بہٕ حظ چھُس پریشان وٕنکیٚنَس، بہٕ حظ دَپان بہٕ کَرٕ تہٕ کَرٕ کیٛاہ؟ کیٛازِ، ژےٚ کیٛاہ مدتٕے چھا ضوٚرَتھ کٲنٛسہِ ہٕنٛز؟ مےٚ حظ چھِ چانہِ مدتٕچ ضوٚرَتھ، مہربٲنی کٔرِتھ۔ کیٛاہ مسلہٕ کیٛاہ چھُ؟ ژٕ وَن مےٚ کھوٗلِتھ، مسلہٕ کیٛاہ چھُ؟ بہٕ حظ اوسُس أکِس کورِ سۭتۍ رِلیشَن شِپَس منٛز۔ اچھا۔ مےٚ حظ گٔے 9 ؤری تٔمِس کورِ سۭتۍ۔ اوفو۔ وۄنۍ کیٛاہ اِشوٗ چھُ آمُت منٛز؟ 9 ؤہرۍ بعد حظ چھِ مےٚ، یہِ مےٚ کینٛژھا وُنیُک تام اوس جمع کوٚرمُت، سُہ حظ دیُت مےٚ تٔمِس۔ کُنہِ چیٖزَس بہٕ ڈِمانٛڈ کَران، سُہ چیٖز تہِ حظ دیُت مےٚ۔ اچھا۔ آز 9 ؤہرۍ بعد حظ چھِ مےٚ وَنان، بہٕ کَرٕ نہٕ ژےٚ سۭتۍ کِہیٖنۍ، ژٕ چھُکھ غریٖب، ژٕ چھُکھ شِکَس لَت۔ 9 ؤرِین ٲس ژےٚ سۭتۍ رِلیشَنَس منٛز، وۄنۍ چھے ژےٚ وٕنکیٚنَس 9 ؤہرۍ بعد وَنان۔ اَہَن حظ۔ اچھا۔ ژٕ کیٛاہ چھُکھ وَدُن ہٮ۪وان؟ مہ ہےٚ ژٕ پریشٲنی، ژےٚ کیٛاہ رووُے؟ مےٚ وَنے یارَن وقتہٕ موقعَس پٮ۪ٹھ مہ کَر أمِس سۭتۍ، یہِ چھے نہٕ صحیح کوٗر، مگر میون دِل حظ اوس نہٕ مانان کینٛہہ۔ اچھا۔ مطلب مےٚ چھِ وعدٕ کٔرمٕتۍ، مےٚ چھُ قرآن شریٖف روٚٹمُت۔ اَکہِ دۄہ حظ ووٚن أمۍ قرآن شریٖف کوٚرُن تَتھ پٮ۪ٹھ قسم، دوٚپُن، بہٕ کَرٕ نہٕ ژےٚ وَرٲے کٲنٛسے سۭتۍ۔ آز حظ چھِ مےٚ وَنان 9 ؤہرۍ بعد، مےٚ حظ اوس یہِ کینٛژھا وٕنکیٚنَس تام مےٚ جمع اوس کوٚرمُت۔ یہِ ٲس وَنان، مےٚ چھُ فون اَنُن بدل، مےٚ دیُت أمِس فون بدل۔ یہِ ٲس وَنان، مےٚ چھُ فلٲنی ڈرٛٮ۪س اَنُن، بہٕ اوسُس دِوان سُہ أنِتھ۔ اچھا۔ بہٕ حظ چھُس وٕنکیٚنَس أکِس ؤٹرٕ پٮ۪ٹھ وَدُن ہٮ۪وان۔ ژٕ کیٛاہ چھُکھ پانہٕ، کیٛاہ کٲم چھُکھ کران ژٕ؟ بہٕ حظ چھُس مٔزوٗرۍ کران۔ اوفو۔ مہ ہےٚ ژٕ پریشٲنی۔ أمۍ حظ کوٚرنَس بہٕ پاگل۔ أمۍ حظ کوٚرنَس نہٕ بہٕ کُنہِ لایق۔ مہ ہےٚ ژٕ وَدُن، ژٕ چھُکھ، وٕچھ، ژٕ چھُکھ مےٚ بوے یار، بہٕ چھُس بٲے سٕنٛدۍ پٲٹھۍ سَمجھاوان ژٕ، ژٕ مہ ہےٚ کٕہٕنۍ تہِ پریشٲنی، اِنشاء اللہ۔ زِندگی منٛز آز سِگریٹ چوٚمُت، بہٕ چھُس نہٕ سِگریٹ تہِ چٮ۪وان، أمۍ حظ کوٚرنَس بہٕ تِمَن غلط کامٮ۪ن منٛز مُبتلا۔ مہ ہےٚ ژٕ پریشٲنی یار۔ ژٕ بہٕ چھُس غریٖب لٔڑکَس لَو کَرنَس اِجازت۔ غریٖب لٔڑکَس چھُنہٕ حظ حق لَو کَرنَس؟ گۄڈٕ چھُنا، وٕچھ، بہٕ وَنَے ژےٚ بٲے سٕنٛدۍ پٲٹھۍ، یہِ چھُس بہٕ، مطلب، ژےٚ پنٛنہِ جایہِ وَنان، بٲے سٕنٛدۍ پٲٹھۍ وَنَے ژےٚ بہٕ کَتھ یار۔ ژٕ اوسُکھ غریٖب، ژٕ چھُکھ غریٖب، ژےٚ کوٚرُتھ تٔمِس سۭتۍ لَو۔ مطلب، یُس یہِ رِشتہٕ چھُنا، یہِ چھُنہٕ کُنہِ منٛز آمُت کہِ وۄنۍ چھِ آز زیادٕ تر أتھی منٛز لٔڑکہٕ کورِ مُلوث۔ بہٕ چھُس نہٕ سارنٕے ہٕنٛز کَتھ کَران کینٛہہ، کیٛازِ کینٛہہ کورِ چھِ تِم تہِ آسان، یِم پونٛسو موٗجوٗب چھِ کَران کٲنٛسہِ سۭتۍ، یا تِمَن گژھِ پَنُن فٲیدٕ نیرُن، پَنُن مُفاد بَنُن۔ ژےٚ چھِ گٔمٕتۍ 9 ؤری أمِس سۭتۍ، 9 ؤرِین اوسُکھ ژٕ أمِس سۭتۍ لَو کَران، وٕنکیٚنَس چھے ژےٚ سُہ وَنان، بہٕ نہ سا کَرٕ نہٕ، مےٚ نہ سا چھُنہٕ ژےٚ سۭتۍ خانٛدر تہِ کَرُن کِہیٖنۍ۔ بہٕ حظ چھُس ہارٹ پیشنٹ بنیومُت۔ ژٕ مہ ہےٚ پریشٲنی کٕہٕنۍ تہِ۔ وٕچھ، ژٕ وٕچھ، وٕنکیٚنَس چھِ کشمیٖرَس منٛز گژھان پرٛابلِم، خاص کر لٔڑکہٕ کورٮ۪ن ہٕنٛز، یِم خودکُشی وغیرہ کران چھِ۔ ریٖزن چھُ پَتہٕ یِہوٚے نیران۔ ژٕ ہیٚیہِ زِ نہٕ کٕہٕنۍ تہِ ٹٮ۪نشَن، اِنشاء اللہ، اِنشاء اللہ، چٲنۍ کَتھ واتناوو برٛونٛہہ کُن۔ برباد، بہٕ حظ اوسُس نہٕ کُنہِ لایق۔ مہربٲنی کٔرِتھ کٔرِو حظ کینٛہہ۔ ژٕ مہ ہےٚ کٕہٕنۍ تہِ ٹٮ۪نشَن، ژےٚ چھُے پانَس پَتہ، وٕچھ، بوز یوکُن، ژٕ سَمکھ زِ مےٚ، بہٕ وَنَے ژےٚ کیٛاہ کَرَکھ، مگر ژٕ گٔژھۍ زِ نہٕ کانٛہہ غلط قدم تُلنہٕ خٲطرٕ مجبوٗر کینٛہہ۔ مہربٲنی کٔرِتھ غلط قدم تُلۍ زِ نہٕ کٕہٕنۍ ژٕ۔ بھائی، بوز، بھائی، مہ ہےٚ ژٕ وَدُن، ژٕ بوز کَتھ گۄڈٕ۔ گوٚو یی، بس گۄڈٕ بوز کَتھ یوکُن، بوز۔ ژٕ مہ ہےٚ پریشٲنی، بوز یوکُن۔ ژےٚ ووٚنتھا گَرِکٮ۪ن، چھےٚ ژےٚ پَتہ مےٚ چھِ أمِس سۭتۍ رِلیشَن ٲسمٕژ؟ مےٚ حظ چھِ سارنٕے پَے۔ تٔمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن چھا پَتہ؟ سارنٕے حظ۔ تۄہہِ ٲسوا مطلب کَتھ وَتھ ٲسوا تۄہہِ ترٛٲومٕژ خانٛدرٕ خٲطرٕ یا بیٚیہِ کینٛہہ باقٕے چیٖز وغیرہ؟ بہٕ اوسُس وَنان وٕنیُک تام اَنہِ گٔٹِس منٛز۔ گوٚو یہِ چھے ژےٚ ٲسمٕژ دھوکھَے دِوان تیٚلہِ وٕنیُک تام؟ مےٚ حظ اوس راتھ یہِ کران بیٚیِس کَتھ تَمہِ لٔڑکَس سۭتۍ۔ اچھا، گوٚو اصلی مسلہٕ چھُ، یہِ چھِ ٲسمٕژ بیٚکِس سۭتۍ پھسیمٕژ یورٕ۔ وٕچھ، ژٕ کیٛاہ کر کٲم، مےٚ نِش چھِ تھوڑا، وٕچھو، اکھ سلوٗشن چھِ یار مےٚ نِش۔ ژٕ کر کٲم، ژٕ اگر گرِکٮ۪ن چھے نا پتہ، تٔمِس تہِ چھِ گرِکٮ۪ن پتہ، چھے نا؟ تُہۍ کٔرِو گۄڈٕ کٲم، ژٕ سوزُکھ گۄڈٕ گرِکۍ۔ کیٛاہ سوزُکھ؟ ژٕ وَن گرِکٮ۪ن، دَپُکھ، تُہۍ سوٗزِو نہٕ حظ کانٛہہ تور رِشتہٕ کِس بارس منٛز۔ کیٛازِ؟ رِشتہٕ کِس بارس منٛز۔ تَتہِ ؤنِو۔ ہاں؟ مےٚ سۭتۍ گوٚو نہٕ، بہٕ چھُس پریشان۔ ژٕ مہ ہےٚ پریشان، وٕچھ، اگر نہٕ ژٕ پانہٕ بہرکھ نا، بوز یوکُن، اگر نہٕ ژٕ گرِکٮ۪ن بہرکھ وننس، مےٚ وَن ژٕ، بہٕ یِمہٕ تُہُنٛد گرٕ، بہٕ کرٕ چانٮ۪ن گرِکٮ۪ن سۭتۍ پانے کتھ۔ تِژھ کتھ چھَنہٕ کینٛہہ۔ یا بہٕ وَنہٕ کٲنٛسہِ تٔتی، تہٕ زٕٹھیو منٛز کٲنٛسہِ، أمِس گٔژھِو تور رِشتہٕ منٛگٕنۍ مہربٲنی کٔرِتھ، ہاں؟ ژٕ مہ ہےٚ کٕہٕنۍ ٹٮ۪نشن یار۔ مےٚ حظ چھُ ہارٹس تہِ آز دود۔ بہٕ چھُسے ژےٚ وَنان، مہربٲنی کٔرِتھ ژٕ بوز میٛٲنۍ کَتھ گۄڈٕ، بوز میٛٲنۍ کَتھ۔ ژٕ وَن گَرِکٮ۪ن، سیوٚد وَن ژٕ گَرِکٮ۪ن، ہے، تُہۍ گٔژھِو یِہُنٛد رِشتہٕ منٛگنہِ۔ ژٕ وٕچھ گۄڈٕ تِم کیٛاہ وَنَن۔ پَتہٕ کَر ژٕ کٲم، ییٚمہِ ساتہٕ ژٕ گَرِکۍ سوزہَکھ نا تور، ییٚمہِ ساتہٕ ژٕ گَرِکۍ تور سوزہَکھ، تہٕ پَتہٕ گژھِ کٲم تَتہِ، وٕچھو کیٛاہ جواب یی اَسہِ تور۔ چھُنہ ٹھیٖک؟ ژٕ وٕچھ تِم کیٛاہ جواب سوزنَے واپَس۔ مہ ہےٚ پریشٲنی، پُشراو خۄدایَس۔ یہِ کیٛاہ حظ یہِ میون دوست؟ دوست چھُیا ژےٚ برٛونٛہہ کَنہِ؟ تَلہٕ دوستَس اَتھِ دِ فون ژٕ۔ تَلہ فون دِ یوٗرۍ۔ ژٕ کیٛاہ پاگلا وَدان؟ یہِ کیٛاہ؟ ہم کرتا ہے، بغیر۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ آ، ٹھیٖک، شُکُر خۄدایَس کُن۔ کیٛاہ مسلہٕ چھُ؟ مسلہٕ چھُ یہِ چیٖز کہِ أمِس اوس رِلیشن چلان أکِس لٔڑکِس سۭتۍ۔ تَتہِ لوٚگ أمِس وَدان، مان ژٕ، اَز گوٚو أمِس رٮ۪تھ برٛیک اَپ گوٚمتِس، یَتھ رٮ۪تھ گوٚو، یہِ رٮ۪تھ گوٚو أمِس برابر وَدان، برابر اَکھ رٮ۪تھ۔ وۄنۍ چھُ یِوان سَمٕجھ، وۄنۍ لوٚگ یہِ ڈرٛگٕس کَرنہِ وغیرہ، یِم چیٖز کَرنہِ۔ تہٕ نہ، وٕچھ، تُہۍ کٔرِو کٲم، وٕچھ، یہِ چھُے ژےٚ مطلب کلوز فرٛٮ۪نٛڈ، تُہۍ کٔرِو کٲم، یہِ گوٚو اَصٕل، مطلب، ژےٚ چھُے وقتَس پٮ۪ٹھ سَمجھومُت، ژےٚ چھُے، مگر تَمہِ ساتہٕ چھُنہٕ أمِس اَتھِ آمُت کِہیٖنۍ تہِ۔ وٕچھ سا، بہٕ ژےٚ وَنان، ژٕ وَن أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن پانَے، اگر نہٕ ژٕ تہِ ہٮ۪کَکھ نہ ؤنِتھ، یہِ تہِ ہٮ۪کہِ نہٕ ؤنِتھ، بہٕ گژھٕ پانہٕ تہِ أمۍ سُنٛد گَرٕ، تٔمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن وَنہٕ بہٕ۔ گَرِکٮ۪ن ؤنِو، گَرِکۍ سوٗزِوکھ أمۍ سٕنٛدۍ تور رِشتہٕ خٲطرٕ، وٕچھِو تورٕ کیٛاہ جواب یی۔ یِتھ کٔنۍ چھِنہ گژھان یِم غلط، یِتھ کٔنۍ چھِ لٔڑکہٕ گژھان غلط قدم تُلنہٕ خٲطرٕ تیار۔ أمۍ زَن کٔر، وٕچھ، یہِ وَنے بہٕ ژےٚ برٛونٛہہ کَنہِ، أمۍ زَن کٔر خودکُشی وٕنکیٚنَس، سُہ کٔمِس کھسہِ؟ سُہ کھسہِ نا تٔمِس کورِ؟ ہٮ۪تھ ختم، یہِ چھُ اَنٛد ہٮ۪تھ ختم، مان ژٕ، وۄنۍ لوٚگ یہِ ڈرٛگسٕے، بہٕ چھُس پَنٕنۍ پٲٹھۍ أمِس رُکاوان، یہِ مہٕ کَر، ہُہ مہٕ کَر، یہِ مہٕ چرسَس مہ لَگ، ہُتھ مہ لَگ، مگر یہِ چھُنہٕ مانان۔ یہِ چھُنہٕ مانان کِہیٖنۍ۔ البتہ اِنشاء اللہ، اِنشاء اللہ، مےٚ چھُ اُمید کہِ مانہِ۔ مےٚ کٔر تَوَے تۄہہِ سۭتۍ کَتھ، مےٚ دوٚپ أمِس یورَے نمبر، ژٕ کَر أمِس سۭتۍ 1 مِنَٹ کَتھ۔ ژٕ وٕچھ یہِ کیٛاہ وَنہِ اَتھ بارَس منٛز۔ تہٕ تٔمِس لٔڑکی سۭتۍ تہِ کٔر نا مےٚ کَتھ، تٔمِس لٔڑکی، یِتھ پٲٹھۍ ژےٚ کٔرٕتھ لٔڑکہٕ سٕنٛز زِندگی کٔرٕتھ ژےٚ خراب۔ یہِ کیٛاہ مسلہٕ چھُ؟ سُہ چھُنہٕ اورَے باسان زانان نہٕ کینٛہہ، أمِس ووٚن فون ووٚن ٲسۍ نہٕ یورٕ کَران کِہیٖنۍ، ژٕ تہِ نہٕ کٔرۍ زِ مےٚ فون کینٛہہ۔ مگر مےٚ چھُ بَنان خبر کۭژاہ، مگر یہِ چھُنہٕ یہِ پاگل سَمجھان کِہیٖنۍ کہِ زِندگی پَنٕنۍ بَنہِ نہٕ کینٛہہ۔ کَتہِ حظ چھُ کیٛاہ وَنان، زِندگی چھِ أکۍ ساتہٕ۔ تیوٗتاہ ایجڈ تہِ چھُنہٕ یہِ کِہیٖنۍ، تُہۍ ؤنِو یہِ چھُ زیادٕ ایجڈ، یہِ چھُ تیوٗتاہ بوٚڑ، یہِ چھُ لۄکٹُے لٔڑکہٕ، یہِ چھُنہٕ تیوٗت بوٚڑ کِہیٖنۍ۔ کینٛہہ۔ أمِس چھِ تھوڑا سونٛچ سَمجھ کَم پَہنَس۔ چلو، بہٕ سَمجھاوَن پانَے، تُہۍ مہٕ ہیٚیِو کٕہٕنۍ۔ ناظرین کرام، آپ نے اس کال ریکارڈنگ کو سنا ہے، آپ کی کیا رائے ہوگی اس کال ریکارڈنگ کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ اور میں لاسٹ میں آپ سبھی کو یہ بتانے کی کوشش کروں گا، مہربانی کر کے اس 4 دن کی ریلیشن میں مت آئیے، کیونکہ اس سے بس یہی حاصل ہوتا ہے کہ آپ لوگوں کی زندگی جو ہے وہ برباد ہوتی ہے۔ جی ہاں ناظرین کرام، آپ لوگوں نے سنا ہی ہوگا کال ریکارڈنگ میں کہ لڑکی نے کس طرح سے اس لڑکے کو لوٹا ہے، شادی کا جھوٹا جھانسہ دے کر اس کو پھنسا لیا ہے، اور دوست نے بھی اس کو وقت پہ سمجھا، لیکن وہ لڑکا جو ہے وہ نہیں سمجھا۔ مجھے امید ہے کہ آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت، اللہ حافظ۔